السلام علیکم ورحمۃ اللہ وبرکاتہ. چونکہ یہ تو زانان چھو یہ چیپٹر پران چھ میتھس من سو چھ کوارڈریٹک ایکویشنز پتھن یہ کیسا ہے بوزمت چھ ات متعلق کہ ایکویشن یا کوارڈریٹک ایکویشن ہسا گئی پرتھ کان سو ایکویشن یت ڈگری 2 آس یا پرتھ کان سیکنڈ ڈگری ایکویشن ہسا چھ ونان کوارڈریٹک ایکویشن. چونکہ اس ایکویشن آسان چھ یہ سالو کر مطلب گاؤ ایم کس ویریبلس ویلیو کر سو ویلیو اس ایکویشن سیٹسفائی کری تھی. سپوز اگر اس اک لینئر ایکویشن نمون ایکس پلس 5 از ایکول ٹو 9 یہ اس اک لینئر ایکویشن. لینئر کیا چھ تکیاز اس اتھ من ویریبل استعمال گاؤ تتھ پاور 1 یا سو پاور لینئر. امہ موجوب بنو اس ایکویشن کی یہ ہسا لینئر ایکویشن. تو سولوشن آف این ایکویشن کیا گو سولوشن گو ان کس ویریبلس ویلیو کڑن اس ویلیو ات ایکویشن سیٹسفائی کری تھی کی یا ام ایکس ام ویریبل سو ویلیو اس اس یہ ایل ایچ ایس اس من دمون تو ایل ایچ ایس برابر آر ایچ ایس. اگر اس پرٹیکولر ایکویشن نمون یت من چھ اس ات ایکس اس ویلیو 4 x درابس ویلیو 4 تو تمہ مطلب گو یہ 4 ہسا چھ یہ ایکویشن ہن سولوشن. یہ چھ اس یت ونان یہ 4 ہسا گو یہ ایکویشن ہن روٹ ایم ایکویشن ہن روٹ. چونکہ 4 یو چھ سو نمبر یوس یت ایکویشن سیٹسفائی کری تھی کی یا ان ادر ورڈز 4 ہسا چھ دی اونلی روٹ اف دس ایکویشن. سینس دس ایکویشن از لینئر ایکویشن دیئر فور اٹ ہیز اونلی ون روٹ. لینئر ایکویشن اکوی روٹ آسان ات اس بیاہ کھ ڈگری سو گو یوتہ بڑ ڈگری تیتہ زیادہ روٹ ات ڈگری 1 روٹ تہ اس اکوی. تو سولوشن کر یا تک ایکویشن سالو کر میتھڈ تہ اس پتہ اس کتن چھ لینئر ایکویشن سالو کران. و اگر اس کوارڈریٹک ایکویشن نمون سو کوارڈریٹک ایکویشن تہ چھ چونکہ ڈگری آسان 2 اس لیے آسان روٹس تہ 0 تم روٹس کتھ کن ہکاڑو اس یا یہ کوارڈریٹک ایکویشن کتھ کن کرو اس سالو. ام خاطر اس اک میتھڈ چھ تتھ چھ اس ونان کمپلیٹنگ سکیر میتھڈ. تو از کس یتھ لیسنس منز ہیچھو اس کمپلیٹنگ سکیر میتھڈ کیا گو. تو ات چھ بیاکھ اک ناو تہ دوان اور ڈیرائیویشن آف کوارڈریٹک فارمولا. ڈیرائیویشن آف کوارڈریٹک فارمولا یعنی اس اس یم میتھڈ سے لاسٹس فارمولا بنان چھ کمپلیٹنگ سکیئر میتھڈ سے اس اس لاسٹس فارمولا بنان چھ تک چھ اس ونان کوارڈریٹک فارمولا. تو سہ فارمولا چھ اس پتہ ضرورت لگان اکھ کوارڈریٹک ایکویشن سالو کرنس. تو اس لیے نمون اس از اکھ جنرل فارم اف کوارڈریٹک ایکویشن دیٹ از اے ایکس سکیئر پلس بی ایکس پلس سی از ایکول ٹو 0 where a b c are real numbers and a is not equal to 0. a b c yem gasan asin real number magar a gasan asun 0 kihin agar chi 0 ti pan ak real number chho theek hai. agar a as 0 was barabar as magli quadratic term is the rose li quadratic equation ki te mujub chi pes manat ki ye a was agar 0 barabar asun ki agar b ki 0 asan te parwa chi ki gubara isha is general form of quadratic equation یتھ اس کمپلیٹنگ سکیئر میتھڈ ہیچھن یت پہ اس کمپلیٹنگ سکیئر میتھڈ ہیچھو. تو امہ پتہ کیا کرو اس اے ایکس سکیئر پلس بی ایکس از اکول ٹو مائنس سی ویری گو اس اس پازیٹو سی اوس اکول اس ٹرانسپوز یہ تور اس آر ایچ ایسس مز امیک سائن گو چینج یا بیکہ طریقہ ہیکو اس ونت کہ اس ہسا کور سبٹریکٹنگ بوتھ سائڈز بائی سی نیگیٹو سی گو پازیٹو سی سے کینسل اب روز اس نیگیٹو آف سی ام پتہ ملٹیپلائنگ بوتھ سائڈز بائی فور اے. چونکہ اس ان ژور کتھ ایکویشنس متعلق پتہ کہ اکس ایکویشن نسا کہیں فرق پیوان اگر اس دونوں طرف ہیوی نمبر ایڈ کرو اگر اس دونوں طرف ہیوی نمبر سبٹریکٹ کرو
اگر ایسا دنویو طرفو کیو وی نمبر ملٹیپل کرو زیرو برائے اگر ایسا دنویو طرفو کیو وی نمبر ڈیوائیڈ کرو بغیر زیرو اس سے فرق پیوا کی کو یہ سٹیپس مس کیا کرو اس پیس کرو دنویو طرفو ان ایکویشن از ضرب 4a اینڈ کین ایز 4a انٹو ax سکوئر پلس bx از इक्वल टू 4a انٹو نیگیٹو اف c نیکسٹ فور اے سر کیم ساتھ اس یمن دن میں نیتر من ضرب دیمو اس میلی فور اے سکیر ایک سکیر فور اے سکیر ایک سکیر پلس فور اے بی ایکس فور اے بی ایکس is equal to آر اے جس من شاید یمن دو من ملٹیپلیکیشن سو گو نیگیٹو اپ فور اے سی ادھر آبا سیت سٹیم سی گو فور اے سکیر ایک سکیر پلس فور اے بی ایکس is equal to negative of 4ac and but carlos adding both sides by b b square adding both sides by b square carlos dono ke taraf ko add and can here as 4a square x square plus 4ab x you soon add adjustment after carlos add b square is equal to such chip rhs hs pan negative of 4ac minus 4ac after us add b square dekho is body is positive you say add karun chip pach hs pan intermediate negative of 4ac that is minus of 4ac wo yes step samasya ko rahi b square ko is dono yatar ko add and but you soon in rhs cho 4a square x square plus 4ab x plus b square ये करो इस कंपेयर a स्क्वायर प्लस 2ab प्लस b स्क्वायर इज राइट ये एलएचएस 4a स्क्वायर x स्क्वायर प्लस 4ab x प्लस b स्क्वायर ये करो इस कंपेयर ये सर a स्क्वायर प्लस 2ab प्लस b स्क्वायर इज सर ये सर ऐसे कंपेयर करो h s नन बल्कि आप स्टेप अगर इस थोड़ा बहुत रुको ना अपन ये 4a स्क्वायर x स्क्वायर ये बोलो इस 2ax 4 स्क्वायर आदि a स्क्वायर बराबर वो 4a स्क्वायर x स्क्वायर ये फिर बराबर 2ax का होल स्क्वायर 2 स्क्वायर वो 4 x स्क्वायर वो a स्क्वायर x वो x स्क्वायर ये हम जब हम बताओ किस देखिए 4ab x + b स्क्वायर वो करो ऐसे कंपेयर a स्क्वायर + 2ab + b स्क्वायर सर एट कैन ये ऐसे अच्छा इस नन कंपेयर करिए a बराबर सच 2ax 2ax होल स्क्वायर प्लस 2ab या कोनस लिखे 2 into a a बद छाए से 2ax 2ax into b b बद छाए b plus b स्क्वायर अगर इसे ट्रैक्टर में ट्रैक हिस रलाओ b 2 2 जार को 4abx बराबर सोए 4abx को हां दिया हमने से अच्छा किया 2 into 2ab into x 2 into 2ax into b you says 4ab x cos ye term ab idu kaise trend samas 2 into 2ax into b neri ye hai term 2 2 is 4ab x ye samas ye ralaun ye sir acha is nana what equal is your hs b square minus 4ac क्योंकि a स्क्वायर प्लस 2ab प्लस b स्क्वायर इस आसान बराबर a प्लस b होल स्क्वायर इथे कि ना सी बराबर क्योंकि इस यत से बराबर नेरा ई थे बराबर a प्लस b होल स्क्वायर मगर a चीज आ छे से 2ax 2ax प्लस b चीज आ छे b n स्क्वायर यानी यू से सेम lhs 2ax होल स्क्वायर प्लस 2 * 2ax * b प्लस b स्क्वायर इधर आपस फाइनली बराबर 2ax + b होल स्क्वायर वो 2ax + b होल स्क्वायर इज इक्वल टू यू सून एस इन आर एच एस सो b स्क्वायर - 4ac b स्क्वायर - 4ac एंड पर चूंकि यदि बने वासी कंप्लीट स्क्वायर कोई नंबर होल स्क्वायर कंप्लीट स्क्वायर एम मुझे जो इस बनाया है कंप्लीटिंग स्क्वायर मेथड completing square method for 2ax plus b whole square and but agar isme mon ye square isme mon dhamyo tar for taking square root on both sides taking square root on both sides
ییٚمہِ ساتہٕ أسۍ دۄنوٕیو طرفو سُکیر روٗٹ لگاوو ییٚمہِ سایڈٕ سُکیر روٗٹ ژھیٚنہِ سُکیرس سۭتۍ اپر روزِ أتی گوٚو اسہِ نیرِ ٹوٗ اے ایٚکس پٕلس بی اِز اِکول ٹوٚ روٗٹ آف بی سُکیر ماینس فور اے سی بی سُکیر ماینس فور اے سی گوٚو ییٚمیُک یہِ سُکیر یہِ گوٚو سُکیر روٗٹ گژھِ کینسل اپر روٗد روٗٹ اسہِ پننہِ جایہِ امہِ پتہٕ برونٛہہ کُن ٹوٗ اے ایٚکس پٕلس بی أسۍ لیکھو ٹوٗ اے ایٚکس یُس اسہِ یہِ پازِٹِو بی چھِ یہِ ترنوس اپور ٹرانسپوز کرو یہِ ٹٔرٕم أسۍ اپار بنہِ نگیٹِو آف بی اِز اِکول ٹوٚ نگیٹِو آف بی ماینس بی یُس یہِ روٗٹ چھِ روٗٹس منٛز سُکیر روٗٹس منٛز یُس تہِ کانٛہہ نمبر آسان چھِ نٮ۪بر نیٖرِتھ تٔمِس سُکیر روٗٹ منٛز نٮ۪بر نیٖرِتھ چھِ تتھ آسان زٕ ساین پازِٹِو تہِ تہٕ نگیٹِو تہِ اس لیے تھاوو أسۍ دۄنوے ساین پنٕنۍ یِم اتھ آسان تمہِ روٗٹ منٛز نٮ۪بر نیٖرِتھ بی سُکیر ماینس فور اے سی یعنی اگر اسہِ مثلن روٗٹس منٛز چھِ ناین ییٚمہِ ساتہٕ یہِ نٮ۪بر نیرِ یہِ بنہِ پازِٹِو نگیٹِو تھری یعنی پٕلس تھری اگر دۄیہِ لٹہِ دِمو ضروٗرت تتہِ نیرِ ناین ماینس تھری اگر دۄیہِ لٹہِ دِمو ضروٗرت تتہِ نیرِ ناین گوٚو تمے موٗجوٗب چھِ یتھ ویلیوٗ آسان پازِٹِو تہِ تہٕ نگیٹِو تہِ تمے موٗجوٗب تھوٚو اسہِ یتھ پٕلس تہٕ ماینس امہِ پتہٕ نِمو أسۍ ایٚکس یتھ اسہِ ویلیوٗ کڑُن چھِ یُس اسہِ ضروٗرت اوس بُنیٲدی طور یہِ سالو کرنہٕ خٲطرٕ is equal to 2a یہِ گژھِ اپور کٔرِتھ ڈِوایڈ یا اِن اَدر وٲڈٕس ہٮ۪کو أسۍ ؤنِتھ ڈِوایڈِنٛگ بوتھ سایڈٕز باے 2a ایٚکس اِز اِکول ٹُو ماینس بی پٕلس ماینس روٗٹ آف بی سُکیر ماینس فور اے سی ڈِوایڈِڈ باے 2a ایٚکس درٛاو اَسہِ یہِ ویلیوٗ ماینس بی پٕلس ماینس روٗٹ آف بی سُکیر ماینس فور اے سی ڈِوایڈ باے 2a تہٕ یَتھ چھِ أسۍ وَنان کَمپلیٖٹِنٛگ سُکیر میتھڈ یُس اَسہِ یہِ فارمولا یہِ ڈِرایِو گٔیہِ یَتھ فارمولا چھِ أسۍ وَنان یَتھ أسۍ وَنان کاڈنیٹِک فارمولا دِس فارمولا اِز کالڈ دَ کاڈنیٹِک فارمولا ییٚمہِ سۭتۍ أسۍ پَتہٕ کانٛہہ اِکویشَن سالو ہٮ۪کون کٔرِتھ گوٚو ماینَس بی پٕلَس ماینَس روٗٹ آف بی سُکیر ماینَس فور اے سی ڈِوایڈِڈ باے ٹوٗ اے تہٕ یُس اَسہِ یہِ روٗٹَس منٛز چھِ بی سُکیر ماینَس فور اے سی اَتھ چھِ أسۍ وَنان روٗٹَس منٛز أنٛدرٕ یُس چھِ بٔلکہِ روٗٹ روٗستٕے اَتھ چھِ أسۍ وَنان ڈِسکرٛمِنٮ۪نٛٹ ڈِسکرٛمِنٮ۪نٛٹ بی سُکیر ماینَس فور اے سی اَتھ چھِ أسۍ وَنان ڈِسکرٛمِنٮ۪نٛٹ کیٛازِ چھِ أسۍ وَنان ڈِسکرٛمِنٮ۪نٛٹ تِکیٛازِ یِہوے چھِ اَسہِ پَتہٕ وَنان کہِ نیچَر آف روٗٹٕس کیٛاہ آسان اگر ہَسا کانٛہہ اِکویشَن دِتھ آسہِ تَتھ کَڑو أسۍ روٗٹٕس تِم روٗٹٕس کَمہِ نیچرٕکۍ آسان یُس ہَسا چَلان برونٛہہ کُن ضوٚرَتھ چھِ سُہ چھِ اَسہِ یِہوے ڈِسایڈ کَران بی سُکیر ماینَس فور اے سی تِم آسن رِیَل روٗٹٕس تِم آسن نہٕ رِیَل کِہیٖنۍ یا تِم آسن اِکوَل یِن اَسہِ برونٛہہ کُن یِم ڈِسکرٛمِنٮ۪نٛٹٕس سۭتۍ گوٚو بہرحال یُس اَسہِ یہِ ایٚکسَس ییٚتہِ ویلیوٗ درٛاو ماینَس بی پٕلَس ماینَس روٗٹ آف بی سُکیر ماینَس فور اے سی ڈِوایڈ باے ٹوٗ اے اَتہِ ہٮ۪کو أسۍ ایٚکسُک ویلیوٗ کٔڑِتھ ییٚمہِ ساتہٕ یہِ لگاوُن أسۍ کُنہِ پٔٹِکیوٗلَر ایٚکزامپٕلَس منٛز اَسہِ یُس اَتہِ ایٚکزامپٕل ٲس ایٚکس پٕلَس فایِو اِز اِکول ٹُو ناین لیٖنِیَر اِکویشنَس منٛز ایٚکسَس درٛاو اَسہِ ویلیوٗ فور یِتھَے کٔنۍ اگر اَسہِ کانٛہہ تہِ کاڈنیٹِک اِکویشَن دِنہٕ یی تَتہِ ہٮ۪کو أسۍ ایٚکسُک ویلیوٗ کٔڑِتھ یعنی سُہ اِکویشَن ہٮ۪کو أسۍ سالوٗ کٔرِتھ تہٕ یَتھ چھِ أسۍ وَنان ڈِرایویشَن آف کاڈنیٹِک فارمولا یا کَمپلیٖٹِنٛگ سُکیر میتھڈ تھینک یوٗ ویری مَچ